السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار آسن ٹھیٖک۔ دوستو، تُہۍ چھِو سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلِپ وٕچھان، یہِ نفر کِتھ پٲٹھۍ ژوٗران یہِ ڈوٗر، یعنی اَتھ چھِ آسان أمۍ تھل لٲجمٕژ، یہِ چھِ لاسٹَس اَتھ ژوٗران۔ ژوٗران کیٛازِ چھِ، اَمیُک وجہ وَنو بہٕ تۄہہِ۔ اَمہِ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو کران اینڈَس تام واچ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ اِنسانَس چھُ وَدُن یِوان، ییٚلہِ اِنسان یہِ ویٖڈیو کلِپ چھُ وٕچھان۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ نفر کِتھ پٲٹھۍ چھُ یہِ ڈوٗر ژوٗران، بیٚیہِ چھِ أمِس لۄکٕٹ یہِ کوٗر تہِ سۭتۍ۔ یعنی دوستو، أمۍ چھِ آسان تھل لٲجمٕژ، گۄڈٕنٮ۪تھ چھِ آسان أمۍ بیول ترٛوومُت، پتہٕ یُتھُے تھل چھِ گژھان بٔڑ، پتہٕ چھِ یہِ لگاوان ڈوٗرِس منٛز۔ مگر دوستو، اَتھ کیٛاہ وجہ چھِ گژھان، یہِ چھِ پٮ۪وان أمِس ژوٗرُن بیٚیہِ۔ دوستو، اَتہِ چھِ اِنسانَس خبر کیٛاہ گژھان، یعنی آب یُتھُے ووت نہٕ کینٛہہ، اَتھ تہِ چھِ اَکھ ریٖزن، یعنی آب کیٛازِ آو نہٕ کینٛہہ۔ اَسہِ کیٛاہ چھِ پتہ، اَسہِ چھِ گرِ بِہِتھ کُٹھِس منٛز تٔکیَس سۭتۍ لڑان دِتھ، اَسہِ کیٛاہ چھِ پتہ نیٚبرٕ کیٛاہ چھِ چلان، یعنی اَسہِ چھِ گرِ بِہِتھ کُٹھِس منٛز لڑان دِتھ، مگر سانٮ۪ن کشمیٖر کٮ۪ن باین کم مُشکِلاتن ہُنٛد سامنہٕ چھُ آز پٮ۪وان کرُن۔ یعنی نِمو تھل آسٮ۪کھ لگٲومٕژ دوست، اَڑٮ۪ن جاین دٔزۍ ڈوٗرۍ، یِتھے پٲٹھی تھلے دٔز، ییٚلہِ نہٕ آب ووت کینٛہہ، اَڑیو ژوٗرُکھ پتہٕ بیٚیہِ ڈوٗرۍ تہٕ لگووُکھ مکٲے۔ دوستو، اَمیُک وجہ کیٛاہ چھُ، اَمیُک مین ریٖزن کیٛاہ چھُ؟ اَتھ چھِ مین ریٖزن کہِ بے حیٲیی چھِ گٔمٕژ عام، گُمرٲہی چھِ گٔمٕژ۔ دوستو، لُکھ چھِ أکِس بیٚکِس پتہٕ، یعنی ہمسایس زاگان، أمِس کر گژھِ کُنہِ جایہِ ایکسیڈنٹ یا بیٚیہِ کینٛہہ، أسۍ ہڑپو أمۍ سُنٛد زٔمیٖن۔ بیٚیہِ چھِ کشمیٖرس منٛز واریاہ لُکھ آز پریشان، تِمن چھِ بٲے سٕنٛدِ طرفہٕ اکھ میسیج کہِ صاف صٲب ییٚلہِ درٛایے کوٚت تام۔ دوستو، تِمن ٲسۍ گرِ پھل باغ، یعنی کھٔزٕر باغ، چوٗنٛکہِ تۄہہِ آسیو پتہ سعودی عربیہس منٛز چھِ کھٔزٕر باغ آسان۔ تِمو ووٚن اَتھ کُس کرِ اَسہِ حفاظت، یعنی تِمن اوس کھٔزٕر، یِتھ پٲٹھۍ اَسہِ چھِ آسان باغ، پتہٕ چھِ آسان مٮ۪وٕ تیار، یعنی اَمبٕرۍ تیار، یِتھ پٲٹھۍ ٲسۍ تِمن تہِ کھٔزٕر تیار۔ تِمو ترٛووُکھ یہِ اَتی، تِم یُتھُے درٛاے، یِم تِمن دُشمن ٲسۍ، أہنٛدٮ۪ن کھٔزٕر باغن منٛز آے تِم، زولُکھ نار۔ دوستو، نار زولُکھ، یِمن کھٔزرن لوٚگ دٕہ تہٕ یِم گٔے خراب۔ تِم آے اورٕ واپس، تِمو وٕچھُکھ کہِ سٲنۍ کھٔزٕر ہا چھِ گٔمٕتۍ خراب، یعنی سون محنت ہا کھٔژ نہٕ بوٚٹھ کینٛہہ۔ مگر دوستو، خۄدا صٲبن کِتھ پٲٹھۍ ٲس تِہنٛدِس مالس کٔرمٕژ حفاظت، خۄدا صٲبن کٔر نہٕ تِہنٛز محنت ضایع کینٛہہ۔ اَتی گوٚو مارکیٹس منٛز اعلان کہِ یِم تہِ کرٛہِنۍ کھٔزٕر آسن، تِمن بڑِ دام، یعنی أہنٛدٮ۪ن کھٔزرن اوس دٕہ لوٚگمُت، تِم ٲسۍ خراب گٔمٕتۍ۔ یورٕ گوٚو اَتی اعلان کہِ کرٛہنٮ۪ن کھٔزرن کھوٚس باو۔ اَتہِ چھِ گژھان صاف ظٲہِر کہِ یِم بٲے ما بٔرِن ٹینشن کِہیٖنۍ، یِمن ڈوٗرۍ وغیرہ گٔے خراب۔ تُہۍ ما ہٲرِو ہِمت کہِ خۄدا صٲب دِیِو تۄہہِ بیٚیہِ کُنہِ جایہِ اَمیُک مَزٕ۔ باقٕے دوستو، مےٚ چھِ اُمید تۄہہِ آسیو بٲے سٕنٛز چینل تھٲومٕژ سبسکرایب کٔرِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت، خۄدا حافظ۔